یاربل ؤستی اتھ کھور چھلے، یاربل ؤستی اتھ کھور چھلے، چھٔلِتھ بہٕ کرہاے سلامہ۔ سر ترٛوو نیامن چانہِ بر تلے، بہبلے چانہِ دیٖدار سۭتۍ۔ ناظریٖن، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تُہُنٛد سٮ۪ٹھاہ خۄش آمدیٖد یَتھ سٲنِس پروگرامَس اندر۔ ییٚمہِ پروگرامُک ناو چھُ دِلشاد۔ سون دُعا چھُ یی، تُہُنٛد دِل گژھِ شاد روزُن، أسۍ سٲری گژھو آباد روزٕنۍ۔ سمن آز چھِ أسۍ ڈسٹرکٹ اننت ناگ کِس کھِڑم سِرہامہ کِس علاقس اندر، یُس ڈسٹرکٹ اننت ناگ پٮ۪ٹھ تقریباً 20 کلوٗمیٹر دوٗر چھُ۔ آز جمعہ کِس موقعس پٮ۪ٹھ أسۍ یور آمٕتۍ جمعہ نماز پرنہِ۔ آز سمجھ مُنٲسِب تۄہہِ تہِ کرناوہو حضرت بل درگاہٕچ زیارت تہٕ بیٚیہِ کرو أسۍ سارنٕے خٲطرٕ دُعایہِ نیک۔ بیمارن شفا، أنٛدرٕ نیٚبرٕ بیمار، گرن اندر بیمار، شفا خانہٕ بیمار، لاعلاج بیمار، باعلاج بیمار، شفایہِ کامل عطا، شفایہِ عاجل عطا، شفایہِ تاجل عطا، کورٮ۪ن سوز پردٕ، کورِ مالٮ۪ن پردٕ دٲری، آل بارن وُسعت روزی، تنگ دستن وُسعت دست، بے روزگارن روزگار، بے روزگارن روزگار، بے کاربارن کاربار، بے اولادن اولاد۔ یا اللہ، پتھر پیمٕتۍ، یا اللہ، ایرِ گٔمٕتۍ واپس۔ اے سانہِ خداے، سٲنۍ حال بدلاو، رٕتٮ۪ن حالن کُن، رٕتٮ۪ن حالن کُن، رٕتٮ۪ن حالن کُن۔ سون زِراعت تھاو محفوٗظ، آسمٲنی بلاو، ژالہٕ بٲری نِش رَچھ، مُضِر ابرس کر رۄخصت، مُضِر ابرس کر رۄخصت۔ سون زِراعت تھاو محفوٗظ، سٲنۍ باغات تھاو محفوٗظ، آسمٲنی زٔمیٖنی بلا۔ یا اللہ، لاچٲری کر، نادٲری کر، ہم تہٕ غم کر، فِکرِ تہٕ پریشٲنی کر، قرضہٕ کہِ لرزٕ نِش نجات۔ از قرض دارن قرض، از قرض دارن قرض، از قرض دارن قرض، از سٲنۍ نیک حاجات، از سٲنۍ نیک مطالبات۔ یا اللہ، اَسہِ تھاو بصحیح سلام، سون عیال تھاو بصحیح سلام، سون اولاد تھاو بصحیح سلام، سون زِراعت تھاو بصحیح سلام، سون گرٕ تھاو بصحیح سلام، سون ایمان تھاو بصحیح سلام۔ اَسہِ کر دیٖنٕچ یٲری، اَسہِ کر دُنیہٕچ یٲری، اَسہِ کر آخرتٕچ یٲری، اَسہِ کر رفاقتٕچ یٲری، اَسہِ کر حمایتٕچ یٲری، اَسہِ کر عنایتٕچ یٲری، اَسہِ کر مغفرتٕچ یٲری۔ از کر مغفرت، از کر گۄنہن مغفرت، از کر گۄنہن مغفرت، از کر گۄنہن مغفرت۔ اے سانہِ خداے، اَسہِ کر مغفرت، سانٮ۪ن مالٮ۪ن ماجٮ۪ن کر مغفرت، سانٮ۪ن بیٚنٮ۪ن باین کر مغفرت، یِم بے اولاد تِمن مغفرت، یِم راہ مسافری تِمن مغفرت، یِمن ناس ووٚن تِمن مغفرت، یِم زمان گوین کر مغفرت۔ یا اللہ، کُل اُمتس کر مغفرت، کُل اُمتس کر مغفرت۔ بندش آزاد، آزاد ترقی دار۔ آز بیٖج کرُکھ نصیٖب، یہِ رُت کرُکھ تہٕ کرُکھ قبوٗل، یہِ ناکار تتھ معٲفی، سانٮ۪ن غلطین تہِ دِ معٲفی، سانٮ۪ن خطاہن تہِ دِ معٲفی۔ تِمن بناو سُہ عالم جان، اَسہِ دۄنوَے عالم جان، ییٚلہِ نہٕ تیٚلہِ نہٕ زِ با ایمان، بُرٕ ضوٚرتھ سلامتی ایمان، کلمہ شریف تھٲیزِ بر زبان، بالجہر والاعلان، لا الہ الا اللہ محمد رسول اللہ۔ سمجھ، اَسہِ چھِ ییٚتنَس یِم حلوٲے برادر ییٚتنَس، أسۍ کَرو یِمَن سۭتۍ کَتھ، أسۍ زانو یِمَن نِش یہِ کۭتیٛاہ دوٗرِ پٮ۪ٹھ چھِ واتان یور نٮ۪مازِ جمعہ خٲطرٕ، تہٕ بیٚیہِ یِمَن نِش کٕم کٕم واریاہ میٖٹھۍ تہٕ مَزٕدار کھٮ۪ن چیٖز چھِ آسان ایویلیبل، أسۍ زانو یِمَن نِش۔ یِمَن چھِ ییٚتنَس دُکان تہِ۔ برادر، تُہُنٛد ناو کیٛاہ حظ؟ اعجاز احمد صوفی۔ اعجاز احمد صوفی، کتہِ بسان حظ؟ أسۍ چھِ ییٚتی روزان، کھِرم نرگ۔ ییٚتی حظ؟ کۭتیٛاہ دوٗرِ پٮ۪ٹھ حظ چھِ یور یِوان حظ نٮ۪ماز پرنہِ؟ واریاہ دوٗر۔ واریاہ دوٗرِ پٮ۪ٹھ حظ؟ اہن حظ۔ ہندوارِ پٮ۪ٹھ، کۄپوارِ پٮ۪ٹھ، بارہمولہ۔ تُہۍ چھِو ییٚتہِ دُکان حظ، کوٗت حظ کال گوٚو تۄہہِ یَتھ دُکانَس ییٚتہِ؟ اَسہِ گٔے وٕنکیٚس 11 ؤری ییٚتہِ۔ اہن حظ، ییٚتہِ چھِ واریاہ خوٗبصوٗرت کھٮ۪ن چیٖز تۄہہِ نِش ایویلیبل۔ کٲمہ کارا کِژھ حظ آز؟ آز چھِ نرمی تہٕ شُکرُے خۄدایَس کُن۔ ٹھیٖک۔ یُس حظ یہِ تۄہہِ پراٹھ چھُ ییٚتنَس حظ یہِ بَناوان حظ جِناب، یہِ پراٹھ کِتھ پٲٹھۍ، اَتھ کیٛاہ، اَمہِ خٲطرٕ کیٛاہ چھُو تُہۍ کَران حظ؟ تُہۍ ہٲیتو اَسہِ تھوڑا بہت حظ، سۄ گٔے تُہٕنٛز نوٲزِش حظ۔ ییٚمہِ خٲطرٕ چھُ آسان مازٕ۔ پَتہٕ حظ چھِ أسۍ یہِ أنٛڈراوان۔ اہن حظ، جناب۔ اَتھ چھُ نوٗن ترٛاوان سۭتۍ، گٮ۪و رَژھا ترٛاوان سۭتۍ۔ اہن حظ۔ تہٕ پَتہٕ چھِ تھاوان یہِ بیٚہس أسۍ۔ اہن حظ۔ ییٖتِس کالَس یہِ کھمبیر پھٕٹہِ۔ تہٕ پَتہٕ حظ چھِ یہِ کامہِ خٲطرٕ گژھان ریڈی۔ صاف تہٕ پاک، مَزٕ۔ تہٕ اَسہِ ووت بَچپَن پانہٕ پٮ۪ٹھ یہِ کٲم کَران۔ شُکُر خۄدایَس کُن۔ باقٕے۔ شُکُر خۄدایَس کُن۔ اَسہِ حظ کٔر خۄدایَن یَتھ پٮ۪ٹھ برکت۔ ہر ساتہٕ، ہر وِزِ۔ گۄڈٕ خۄدایَن تہٕ نبیَن، تَمہِ پَتہٕ ییٚمۍ سٲنۍ نبیَن، أسۍ نہ حظ ترٛٲوِن زانٛہہ پَتھر۔ اَسہِ حظ چھُ یہِ ہر ساتہٕ کَران دستگیٖری ییٚتہِ۔ أسۍ نہ حظ چھِنہٕ زانٛہہ گژھان اورٕ یورٕ کُنہِ بدل اَندَس۔ سون رِزق تہٕ روزگار حظ چھُ یِتھَے کٔنۍ ییٚتٮ۪ن چَلان۔ بَس ییٚتہِ اَمے وسالتہٕ، نبی سٕنٛدے وسالتہٕ۔ أسۍ حظ چھِ بَچان اَمنٕے پایَن تَل، أمۍ سٕے سایَس تَل۔ شُکُر خۄدایَس کُن، اَسہِ چھِ ہر ساتہٕ دستگیٖری بَنان ییٚتہِ۔ پَرُس چھُنہٕ پاوان زانٛہہ سون نبی۔ یہِ چھُ گژھان 140 رۄپیہِ۔ اَہَن حظ۔ آ، فُل، فُل۔ شُکُر، شُکُر خۄدایَس کُن، شُکُر۔ ثنا الحمدللہ۔ اَسہِ کٔر نبیَن ہر ساتہٕ ییٚتٮ۪ن دستگیٖری، ہر ساتہٕ۔ سٲنِس گامَس تہِ، سٲنِس عیالَس تہِ، سٲنِس مالَس تہِ، جانَس تہِ، سٲنِس کارٕبارَس تہِ۔ أسۍ حظ چھِ یِمَن پایَن تَل بَچان، اَسہِ حظ چھُ أمۍ سُنٛدُے سایہِ۔ شامنس آسہِ۔ اگر تُہۍ چھِو وٕچھان، ڈسٹرکٹ اسلام آباد پٮ۪ٹھ چھِ واریاہ لُکھ یور نٮ۪مازِ تہِ یِوان، بیٚیہِ ییٚمہِ کھِرم سِرہام کہِ پٮ۪ٹھ واریاہ علاقو پٮ۪ٹھ چھِ یور جمعہ نٮ۪ماز خٲطرٕ یِوان۔ سَمجھ، بیٚیہِ چھُ گژھان سٮ۪ٹھٕے شاد ییٚلہِ یور یِوان چھِ۔ صلوات الله تعالى وملائكته وأنبيائه ورسله وجميع خلقه على سيدنا محمد وآله ورحمة الله وبركاته. الصلاة والسلام عليك رسول الله. الصلاة والسلام عليك يا حبيب الله. الصلاة والسلام عليك يا خليل الله. الصلاة والسلام عليك يا نبي الله. الصلاة والسلام عليك يا شفيع الله. الصلاة والسلام عليك يا خير خلق الله. الصلاة والسلام. ناظرین، یہِ ٲسۍ آز أسۍ حضرت بل درگاہ کھِڑم سِرہامہس اندر۔ آز پٔر جمعہ نماز اَسہِ ییٚتے۔ تۄہہِ سارنٕے ہٕنٛدِ خٲطرٕ کوٚر دُعا، تُہۍ تہِ ٲسۍزیو سانہِ خٲطرٕ دُعا کران۔ باقٕے والسلام، السلام علیکم۔